من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل في محكم التنزيل: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد كانت لكم أسوة حسنة في إبراهيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم ربنا زدنا علما. اللهم ربنا زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا، وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا أرحم الراحمين، يا أرحم الراحمين، يا ذا الجلال والإكرام، يا حي يا قيوم، برحمتك نستغيث، برحمتك نستغيث. اللهم انصر الإسلام والمسلمين، اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين، وذلل الكفر والكافرين، وذلل الشرك والمشركين. آمين يا رب العالمين. مختصر تعریف، تمہید، تقدیس اور درود و سلام پتہٕ، اللہ تعالیٰ سُنٛد چھُ فضل و احسان تہٕ فضل و منت، ییٚمۍ رب ذوالجلال والاکرام پروردگارن اسہِ بہترین دۄیو خوشیو اندر اکھ خوشی چھِ عطا کٔرمٕژ۔ اور اللہ رب العالمین سُنٛد چھُ فضل تہٕ احسان یتھ کتھِ پٮ۪ٹھ، یِژھن ہِشن حالاتن اندر کٔرِن اسہِ مجتمع پننِس دربارس منٛز۔ نتہٕ چھِ مسلمانو لۄکٕٹ عیٖد وُنہِ اسہِ نظرِ تل، ییٚمہِ ساتہٕ تمام مسلمان غالباً قید و بندس اندر ٲسۍ ییٚمہِ بٮ۪مارِ ہٕنٛدِ سببہٕ۔ لہذا ٲسۍ مسلمانو اللہ تعالیٰ سُنٛد شُکر گۄڈٕنیتھ، تسٕنٛدۍ ثنا بجاے۔ اور بہرکیف سٲری چھِ واقف بٔڑ عیٖد۔ دۄیو عیٖدو اندر بٔڑ عیٖد پیغام سۭتۍ پُر لبریز۔ واریاہ تِم پیغامات یِم مختصر 10 منٹن، 15 منٹن اندر سمیٹنٕچ کوٗشش چھِ ناقابل قبول۔ مگر مسلمانو، یِمن 10 منٹن اندر کرٕ بہٕ ییٚتھٮ۪ن تیٚلہِ تہِ کما حقہ تہِ بیان۔ یہِ بیان فرمو یتھ عیٖد متعلق پیغامس اندر اسلامن بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغام چھُ کیٛاہ؟ گۄڈٕنیُکُے پیغام، کتاب و سنتٕچ اتباع۔ کتاب و سنتٕچ اتباع۔ ژٕ چھُکھ کران قربٲنی، مگر قربٲنی خٲطرٕ چھے گۄڈٕنیتھ ضروٗری شروٗط آسان، احکام آسان ہیٚچھِنۍ، مسٲیل آسان ہیٚچھِنۍ۔ ہیٚچھِنۍ چھِ حض آسان کِنہٕ نہ؟ تُہۍ ہیٚکِو کتھ تہِ کٔرِتھ۔ ہیٚچھِنۍ چھِ آسان، اما یہِ کیٛازِ تھوٚمُت اسلام؟ کیٛازِ؟ یہِ چھُ سُہ سنت ابراہیمی یُس ابراہیم علیہ الصلوۃ والسلامن یتھ دورس اندر تہِ برقرار تھوو پننہِ محبت سان ذات ذوالجلال حضرت رحمان پروردگارن۔ لہذا گۄڈنِچ مسیج ییٚمہِ عیٖد خطبہٕ کہِ حوالہٕ کتاب و سنتٕچ اتباع۔ ییٚلہِ تُہۍ کتاب و سنتٕچ اتباع کٔرِو، تُہۍ گٔژھِو کامیاب تہٕ کامران۔ تِکیٛازِ عیٖد یی پرٛٮ۪تھ ساتہٕ، حج یی پرٛٮ۪تھ ساتہٕ، نماز یی پرٛٮ۪تھ ساتہٕ، مگر اگر نہٕ ژےٚ توٚگُے اتھ قدر کرٕنۍ، مےٚ توٚج اتھ قدر کرٕنۍ، خبر چھا بیٚیہِ ؤریہِ آسوا یتھ موقعس پٮ۪ٹھ نہ آسوا؟ آسوا؟ اتھ چھُ ووٚنمُت أکۍ داناہن بڑٕ بہتریٖن اندازس اندر، دوٚپمُت چھُن، نماز و روزہ قربانی و حج، نماز و روزہ و قربانی حج، یہ سب باقی ہے پر تو باقی نہیں ہے، یہ سب باقی ہے پر تو باقی نہیں ہے۔ لہذا خالص اتباعُک پیغام چھُ عید الاضحیٰ۔ یہِ چھُ دپان اتباع کر اللہ رب العالمین سٕنٛز بیٚیہِ محمد رسول اللہ۔ یُتُے یوت نہٕ کینٛہہ، دوٚیِم پیغام، منکراتو نِش برات، خرافاتو نِش برات، غٲر مسلم سُنٛد بوٚڑ بوٚڑ دۄہ، چون تہٕ میون بوٚڑ دۄہ گژھِ منفرد آسُن، اتھ اندر گژھِ فرق آسٕنۍ۔ آسٕنۍ گژھِ حض کِنہٕ نہ؟ نتہٕ چھُ ہولی پٮ۪ٹھ سُہ شراب چٮ۪وان، بنگہِ چٮ۪وان، نتہٕ چھُ ہولی پٮ۪ٹھ سُہ اختلاط کران، برہنہ پکان۔ ژٕ گژھکھ نہٕ تہِ کرُن، ژٕ تہٕ بہٕ گژھو نہٕ تہِ کرٕنۍ۔ سُہ چھُ شراب چٮ۪وان، ژٕ دٔپزٮ۪س مےٚ چھُ شراب کوٚرمُت۔ ان اللہ حرم علیکم الخمر والمیسر والکوبۃ، وقال رسول اللہ کل مسکر حرام۔ پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ ہن حرام کوٚرمُت شراب، پٔزۍ پٲٹھۍ چھُ رب العالمینن حرام کوٚرمُت زار۔ آز چھِ أڑۍ انٹرٹینمنٹ کران، دپان ہے آز کرو تفریح، فلٲنۍ پِنجہِ پٮ۪ٹھ ییٖزیو تاسس گِنٛدو، تاس پتہِ گِنٛدو، زار گِنٛدو۔ آز وٕچھ مےٚ صُبحٲے اکھ جماعت، آز ٲسۍ تکبیرات پرٕنۍ، واللہ چھُ یہِ بڑٕ حقیٖقت، مےٚ چھُ اتھ گواہ۔ صُبحٲے ٲس بٔڑ جماعت، تکبیرات ٲسۍ نہٕ پرٕنۍ، تِم ٲسۍ بیٹ بال۔ یہ کشمیر کے لوگوں کی حقیقت ہے۔ یہِ چھُ سٲنۍ وٕنکیٚس کنڈیشن۔ آز ٲس عیٖد، تکبیرات ٲسۍ پرٕنۍ، اتباع ٲس کرٕنۍ، قرآن و سنت اوس مانُن، منکرات پنُن وقت اوس ضیاع نِش بچاوُن۔ مگر واللہ صُبحٲے وٕچھ اَسہِ اکھ جماعت، صُبحٲے وٕچھ اَسہِ اکھ جماعت، تِم ٲسۍ بیٹ تہٕ بال ہٮ۪تھ درٛٲمٕتۍ۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ ژےٚ تہٕ مےٚ وٕنکیٚس چھُ عیٖد ہُنٛد پیغام یی۔ انور صٲبن سمیوٹ پننٮ۪ن بہتریٖن الفاظن اندر، مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یِنُک ہیٚکھ در لحدٕ حسرت، ژٕ کر توبہٕ چھے فرصت۔ کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ باقیس کرکھ نہٕ کِہیٖنۍ۔ پیغمبر گٔے پنُن یہِ حض یہِ حُکُم دِوان۔ اللہ تعالیٰ گوٚو پنٕنۍ ذمہ دٲری نکھٕ والان۔ پتہٕ چھُ ژےٚ تہٕ مےٚ۔ پتو پٮ۪تہٕ رُن پیٚیی پانس، ژٕ کر توبہٕ چھے فرصت۔ سمجھ آز یِوان؟ لہذا ساروی کھۄتہٕ گۄڈٕنیُک دوٚیِم پیغام چھُ عیٖد ہُنٛد دوٚیِم پیغام، سُہ گوٚو منکراتو نِش بچٲوِتھ۔ کیٛازِ؟ تِکیٛازِ رسول برحقن کوٚرُے بیان صلی اللہ علیہ، دوٚپُن، مےٚ چھُ اُمتس اندر تِم لُکھ تہِ معلوٗم، کم لُکھ؟ فرمووُکھ، لَیَکُونَنَّ مِنْ أُمَّتِي أَقْوَامٌ يَسْتَحِلُّونَ الْحِرَّ وَالْحَرِيرَ وَالْخَمْرَ وَالْمَعَازِفَ۔ تِم لُکھ یِن، یِم حلال کرن زِنہس، ریشمس، یِم حلال کرن شرابس، یِم حلال کرن میوٗزکس۔ آز چھِ أڑۍ نوجوان گژھان چکرس، آز چھُنہٕ وۄنۍ بنٛدٕے۔ اگر وۄنۍ ایکسکرشن سپاٹ آسن یَلہٕ، پکنک أہربل آسہِ ہا یَلہٕ، گرین پارک آسہِ ہا یَلہٕ، یَلو پارک آسہِ ہا یَلہٕ، ییٚتہِ چھُو تۄہہِ نزدیٖک شیر باغ پارک آسہِ ہا یَلہٕ، وزیٖر باغ بہائی ہٕنٛز پارک آسہِ ہا یَلہٕ، نیرِ ہن جوان، عیٖز نماز تہِ پرِ ہن نہٕ۔ اور سُہ میوٗزک چھُ آسان گاڑِ منٛز چلان، اللہ تعالیٰ کٔرِو قۄربٲنۍ ماز بٲگرٲوِتھ۔ مگر قۄربٲنۍ ماز بٲگراوان وِزِ تہِ تھٲیزیو خیال، یہِ نہٕ میوٗزک بوٗزِو۔ ژٕ گوٚوُکھ عبادت کہِ لحاظہٕ۔ اگر یِہوٚے ریکارڈ بوزان بوزان موٚرُکھ، کینٛہہ تُلی نہٕ فطرت کِس موتس پٮ۪ٹھ ذاتِ ذوالجلال حضرت اللہ جل۔ ییٚتہِ چھُ منکراتو نِش بٔچۍزیو۔ پننہِ کورِ سوٗزیو قۄربٲنۍ ماز ہٮ۪تھ۔ یہ بھی آپ لوگ یاد رکھیے گا، پننہِ کورِ سوٗزیو قۄربٲنۍ ماز ہٮ۪تھ۔ وۄنۍ دٔپۍ ژٕ بٲجانس، بٲجان صٲبا، ژےٚ گوٚوُے ماز پھوٚل بٲگراوُن، ہمشیر صٲبس گوٚو حٲضری پھوٚل بٲگراوُن۔ تہِ کٔرۍ زِ نہٕ۔ حٲضری تہِ نِزِ پانے، بحیثیت مرد، بحیثیت مرد ییٚلہِ پرٛژھُکھ أکِس عالمِ دیٖنس، دوٚپہس، کورِ ہیٚکہِ نا قۄربٲنۍ ماز بٲگرٲوِتھ؟ دوٚپُن، ییٚلہِ مٔہنی مرن، پتہٕ بٲگرٲوِتن کورِ۔ ییٚلہِ مٔہنی سٲری مرن، پتہٕ بٲگرٲوِتن۔ تہِ تہِ کٔرۍ زِ نہٕ، پنٕنۍ کوٗر کٔرۍ زِ نہٕ فرنٹس۔ یہِ تہِ چھُ منکراتو اندر، اخلاق نِش بٔچۍ زِ، حرام نِش بٔچۍ زِ۔ یہِ چھُ عیٖد ہُنٛد پیغام۔ اور یُتھُے یوت نہٕ کینٛہہ، لاسٹ پوینٹ، عیٖد چھِ بیٚیہِ پیغام دِوان، خاص کر قۄربٲنی ہٕنٛز عیٖد۔ کیٛاہ؟ احسان، احسان، انصاف، پنٕنۍ ماتحت انصاف، جانورن سۭتۍ انصاف، چرندٕ پرندٕ انصاف، مسجد ہُنٛد انتظامیہ انصاف، پنُن پونٛس زیُٹھ انصاف۔ کیٛازِ؟ تِکیٛازِ رسول برحق صلی اللہ علیہ وسلم فرموو، ان اللہ کتب الاحسان، رۄبن چھُ احسان کوٚرمُت فرض، رۄبن چھُ احسان کوٚرمُت فرض۔ لہذا گژھکھ نہٕ ژٕ احسان ورٲے باقٕے امہِ یہِ حض مُخٲلِف کٲم کرُن۔ رۄب دِنیو یہِ عیٖد سعیٖد، اللہ تعالیٰ کٔرنیو ییٚمہِ عیٖذ ہٕنٛز خوشی عطا۔ پروردگارس منٛگو، پروردگارا سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، أسۍ چھِ وٕنکٮ۪س ظُلمٕکۍ شِکار، مظلوٗم قوم، پروردگارا پتھر پیوٚمُت قوم، لژھِ گوٚمُت قوم، پروردگارا دٔریاے گُز گوٚمُت قوم، پروردگارا سٲنِس نارس گُلزار، سٲنِس نارس گُلزار، یا اللہ سٲنۍ وِرگامس ناو لاگُن بچہِ۔ پروردگارا بہٕ چھُسے گۄناہگار، میٲنۍ زبان کمزور، مگر ونن والٮ۪ن اندر، بوزن والٮ۪ن اندر چھِ واریاہ تِم آمیٖن کرن وٲلۍ، یِم ژٕ آمیٖن کرکھ قبوٗل، کر تُہُنٛد آمیٖن قبوٗل، کر مےٚ گۄناہگار سُنٛد منٛگُن قبوٗل۔ یا اللہ سٲنِس حقس اندر تھاو رحمت، پروردگارا سٲنِس حقس اندر تھاو برکت، یا اللہ سٲنِس حقس اندر تھاو نجات، یا اللہ سٲنِس حقس اندر تھاو عفو، درگُزر۔ یا اللہ پنُن رحم و کرم کر، یا اللہ پنُن رحم و کرم کر، یا اللہ اسہِ دِ کتاب و سنتس تھپھ تھاونُک توفیق، مضبوٗطی سان تھاونُک توفیق۔ سٲنۍ قربٲنی قبوٗل، سٲنۍ نذر قبوٗل، سون نیاز قبوٗل، سٲنۍ نماز قبوٗل، سٲنۍ دعا قبوٗل۔ یا اللہ، سون ییٚتٮ۪ن یہِ وۄتھُن قبوٗل۔ ریاکٲری نِش بچاو، حسدٕ نِش بچاو، بغضہٕ نِش بچاو۔ یہِ وبا کرُن دوٗر، یہِ مرض کر دوٗر، باقین امراضن سان، باقین امراضن سان۔ گرٕکٮ۪ن بٮ۪مارن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بٮ۪مارن شفا، ہیربون ییٚمہِ گامٕکٮ۪ن شفا، میانٮ۪ن گامٕکٮ۪ن شفا، عالمِ اسلامٕکٮ۪ن شفا۔ پروردگار کر شفاے عاجل، کر شفاے کامل۔ ہسپتالن اندر بٮ۪مار تِمن شفا، جیلن اندر بٮ۪مار یا اللہ تِمن شفا، یا اللہ قٲد خانن اندر بٮ۪مار تِمن شفا۔ یا اللہ سٲنِس قرضس کر نکھوُن، سٲنِس قرضس کر نکھوُن، سٲنِس قرضس کر ادایگی، سٲنِس قرضس کر ادایگی۔ جیلن اندر بے گۄناہ تِم رِہا، یا اللہ جیلن اندر بے گۄناہ تِم رِہا، یا اللہ جیلن اندر بے گۄناہ تِم رِہا۔ یا اللہ سون ونُن تھاو قبوٗل، سون بوزُن تھاو قبوٗل، سٲنۍ عیٖد نماز قبوٗل، سٲنۍ قربٲنی قبوٗل، سانٮ۪ن مٔرمٕتٮ۪ن مغفرت۔ یا اللہ سانٮ۪ن مٔرمٕتٮ۪ن مغفرت، یا اللہ شہدائے کشمیرن مغفرت، یا اللہ شہدائے کشمیرن مغفرت۔ یا اللہ یِم یتھ خٲطرٕ درٛاے، تِہنٛز شہادت کر قبوٗل، تِہنٛز شہادت کر قبوٗل۔ یا اللہ شہدائے کشمیرن مغفرت، شہدائے ملتس مغفرت، شہدائے اسلامن مغفرت، شہدائے اسلامن مغفرت۔ اسہِ تُلۍ زِ صالحیٖنن سۭتۍ، اسہِ تُلۍ زِ صالحیٖنن سۭتۍ، اسہِ تُلۍ زِ متقیٖنن سۭتۍ، اسہِ تُلۍ زِ پرہیزگارن سۭتۍ۔ یا اللہ سون منٛگہٕ منٛگ کر قبوٗل، یا اللہ سٲنۍ منٛگہٕ منٛگ کر قبوٗل۔ یا اللہ کر حیا عطا، یا اللہ کر پاک دامنی عطا، یا اللہ کر پاک دامنی عطا۔ سانٮ۪ن بُزرگن کر عمرِ برکت، عمرِ درٲزی، عمرِ درٲزی۔ سانٮ۪ن جوانن کر حفاظت، یا اللہ مےٚ تہِ کر حفاظت، میانہِ ماجہِ کر مغفرت، باقٕے یِمن والدینن اندر گُزریمٕتۍ سارنٕے مغفرت، احباب اقرباہن مغفرت، یا اللہ رشتہٕ دارن مغفرت، حاضریٖنن مغفرت، غایبیٖنن مغفرت، ییٚمہِ گامٕکٮ۪ن مغفرت، میانہِ گامٕکٮ۪ن مغفرت۔ عیٖد تھٲیِو قبوٗل۔ تقبل الله منا ومنكم.